ٹاٹھیو بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اُمید چھم کہِ اللہ تعالیٰ سٕنٛدِ فضلہٕ کرمہٕ سۭتۍ ٲسِو تُہۍ وارٕ، اللہ تعالیٰ تھٲینو سلامت۔ ٲٹھمہِ جماژ ہٕنٛزِ کٲشرِ کِتابہِ ہُنٛد سبق چھِ أسۍ پران آز، دٮ۪درٲنۍ۔ دٮ۪درٲنۍ یُس سٮ۪ٹھاہ قٲبِل، سٮ۪ٹھاہ بہادُر، سٮ۪ٹھاہ رٕژ ٲسمٕژ چھِ، ییٚمۍ کٔشیٖرِ پٮ۪ٹھ پتھ کالہِ حکوٗمت کٔرمٕژ چھےٚ۔ یہِ ٲس سٮ۪ٹھاہ اِنسان دوست تہٕ لُکن ٲس فٲیدٕ واتناوان۔ اَمیُک بیٛاکھ سبق پَرٕ بہٕ آزٕ۔ کھیم گُپت اوس پنٕنۍ اَپٕزۍ تعریٖف بوٗزِتھ خۄش گژھان تہٕ تعریٖف کرن وٲلِس ینامو سۭتۍ سۄنہٕ سٲوۍ کران۔ سُہ اوس کنہٕ لیٚڈ، پرٛٮ۪تھ کٲنٛسہِ ہٕنٛز کتھ بوزان، کتھن واش کڑنے اوس تِمن پٮ۪ٹھ عمل کران۔ یہِ بوٚڑ ٲو وٕچھِتھ ٲسۍ حٲکِم تہٕ دربٲرۍ تس اکھ أکِس خلاف کنہٕ بران، یِتھ پٲٹھۍ ٲس پٮ۪وان پرٛٮ۪تھ کٲنٛسہِ بے وٲری۔ یُس کھیم گُپت اوس، یہِ اوس ناکار کارن سۭتۍ زیادٕ لٲرِتھ، دولتس پتہٕ۔ یہِ اوس عٲشن پتہٕ، دُنیٲوی عٲشن پتہٕ۔ یہِ اوس غلط مجلسن منٛز گژھن وول، غلط اِنسانن سۭتۍ رٲبطہٕ تھاون وول، غلط اِنسانن پسند کرن وول۔ ییٚمِس اِنسانس منٛز یِم یِم بٔڑۍ بٔڑۍ عٲب تہٕ بٔڑۍ بٔڑۍ یِم نُقُص آسن، یہِ اِنسان چھُ پنٕنۍ تعریٖف کٔرِتھ بوٗزِتھ خۄش گژھان۔ أمِس ٲسۍ اَپزُے لوٗکھ تعریٖف کران۔ أمِس اوس لُکو وۄنۍ گز میونمُت، یعنی یہِ اوسُکھ وٕچھمُت کہِ یہِ کَمہِ نتیٖجُک چھُ۔ یِم شٲطِر لوٗکھ آسان ٲسۍ، تِم ٲسۍ غلط أمِس تعریٖف کٔرِتھ انعام حٲصِل کران، اَپُز وَنان۔ بیٛاکھ کَتھ ٲس أمِس بوٚڑ نُقُص، یہِ اوس کَنہٕ لیٚڈ، یعنی یہِ اوس لُکہٕ ہُنٛد بوزَن وول۔ أمِس کَرِ ہے کانٛہہ چُگلۍ کھیٚیہِ، چُگلہِ، یہِ اوس صرف بوزان آسان، یہِ کُس کیٛاہ وَنہِ ہے، پوٚز وَنہِ ہے، اَپُز وَنہِ ہے، یہِ اوس صرف بوزان، أمِس خلاف گوٚژھ نہٕ کانٛہہ وَنُن۔ تہٕ یُس اکھا لُکن تہِ ٲس پتہ، لُکھ ٲسۍ وۄنۍ شٲطِر، لُکھ تہِ ٲسۍ ڈٔلمٕتۍ، یَتھ مُلکَس بادشاہ تہِ آسہِ ڈوٚلمُت، تَتِکۍ لُکھ تہِ چھِ آسان ڈٔلمٕتۍ۔ یعنی یہِ چھُ لُکنٕے ہٕنٛز آسان عملن ہُنٛد نتیٖجہٕ کہِ بادشاہ چھُ سُے بنان، یِتھ لُکھ آسان۔ لُکھ آسن نیک، بادشاہ تہِ بنہِ نیکٕے۔ لُکھ آسن غلط، بادشاہ تہِ آسہِ تیُتھُے غلط۔ تَمیُک مطلب گوٚو، عام لُکھ تہِ چھِنہٕ ٲسمٕتۍ بِلکُل، تِمو چھُ اللہ تعالیٰ اوسمُت مُشرومُت۔ تہٕ أمِس ٲسۍ اکھ أکۍ سُنٛد پوٚز اَپُز ؤنِتھ، تہٕ یہِ اوس یُسُے وۄنۍ أمِس یہِ پوٚز اَپُز ؤنِتھ، تہٕ یہِ اوس عام لُکن ستاوان۔ اکھ اوس أکِس کالہٕ کران أکۍ سٕنٛز مخالفت، نتیٖجہٕ اوس یہِ نیران کہِ پرٛٮ۪تھ کٲنٛسہِ ٲسۍ پٲزار پٮ۪وان۔ یہِ اوس نہٕ کتھن واشے کڑان، یہِ اوس نہٕ سنٲنی، یہِ اوس نہٕ تحقیٖقٕے کران۔ یہِ اوس تَمہِ بغٲر یِمن پٮ۪ٹھ عمل کران۔ یہِ اوس أمِس بوٚڑ عٲب۔ تہٕ عام یِم بٔڑۍ یِم دربٲرۍ تہٕ حٲکِم ییٚمِس ٲسۍ، تِم ٲسۍ اکھ أکِس خلاف أمِس کَن بران۔ تِکیٛازِ پوٚز اوس نہٕ چلٲنی، وۄنۍ ٲسۍ یِم اکھ أکۍ سٕنٛز مُخالفت کٔرِتھ دۄہ دۄہ کڑان۔ یِتھ پٲٹھۍ ٲسۍ پرٛٮ۪تھ کٲنٛسہِ پٲزار پٮ۪وان۔ کالہٕ اوس اکھ حٲکِم بیٚیِس خلاف کران، صُبحَس اوس سُہ کران أمِس خلاف۔ نتیٖجہٕ اوس یہِ نیران کہِ اکھ سٲری ٲس بے عزتی سپدان۔ یہِ اوس أزیُک سبق۔ اُمید چھم پرنَس سۭتۍ سۭتۍ دِیِو لیکھنَس کُن توجہ۔